جہنمس منٛز کٔمِس آسہِ ساروی کھۄتہٕ خطرناک عذاب؟ إن المنافقين في الدرك الأسفل من النار۔ جہنم کِس ژٔکِس منٛز آسن منافق یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر یژھان چھُکھ مےٚ گژھِ منافقانہ کردار نِش دیُن پروردگار نجات، تیٚلہِ چھے میٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز تعلیٖم مبارک، تیٚلہِ کٔرزِ پانٛژن وقتن تکبیر تحریمہ حٲصِل۔ کٔژن وقتن؟ تکبیر تحریمہ کٔرزِ پانٛژن وقتن حٲصِل۔ اکھ دی منافق بننہٕ نِش نجات، وبراءة من النار۔ بیٚیہِ دی نارِ جہنم کہِ نارٕ نِش نجات۔ بیٚیہِ دی نارِ جہنم کہِ نارٕ نِش نجات۔ مولوی صٲب، بہٕ حض چھُس بِزی۔ نہ، نہ، بہٕ چھُس اور بِزی۔ یہِ چھِ شیطٲنی مغالطہ۔ جو کہہ رہا ہے میں بزی ہوں، اسلام سے بڑھ کر کوئی چیز نہیں ہے۔ نمازِ تھوٚد چھُنہٕ کانٛہہ چیٖز۔ نمازِ تھوٚد چھُنہٕ۔ مےٚ کُن تھٲیِو خیال۔ تتہِ چھُ ہٲیِتھ، أول ما يحاسب به العبد يوم القيامة الصلاة۔ گۄڈٕنیتھ لاگہِ عباداتو منٛز حساب پروردگار نمازن۔ فإن صلحت فقد أفلح وأنجح۔ ییٚمِس نماز درٛایہِ برابر، تٔمی لوٚب کامیٲبی تہٕ تٔمی لوٚب نجات۔ وإن فسدت فقد خاب وخسر۔ ییٚمِس نماز درٛایہِ نامُکمل، سُے گوٚو تباہ، سُے گوٚو خسارٕ تہٕ ناکام۔ نماز ہا کٔرزیو میانیو گوٚبرو، نماز ہا کٔرزیو جمعہ دۄہ تہِ اہتمام سان ادا، باقی وقت تہِ اہتمام سان ادا۔ مولوی صٲب، عیال حض، مولوی صٲب، مےٚ حض ژور کورِ۔ مولوی صٲب، بہٕ حض 10 بٲژن ہُنٛد خاندار۔ مےٚ حض پٮ۪وان زینُن۔ مگر ترمذی 2466 حدیث نمبر، ابو ہریرہ راوی رضی اللہ تعالیٰ عنہ، إن الله تعالى يقول، ون یِمن تاجر پیشن، ون یِمن زمیندارن، ون یِمن عیال بارن، ون یِمن نرِ مزورن، ون یِمن ملازمن، یا رسول اللہ صلی اللہ علیہ وسلم، إن الله تعالى يقول، اے میانہِ اُمتیو، رب چھُ ونان، دپان چھُ، يا ابن آدم، اے اولادِ آدم، اے اولادِ آدم، تفرغ لعبادتي۔ فرصت ہا کٔڑۍ زِ۔ یہِ تہِ دپکھ بہٕ چھُس بِزی، یہِ تہِ دپکھ بہٕ چھُس اورٕ بِزی۔ تفرغ لعبادتي، میانہِ عبادت خٲطرٕ ٲسۍ زِ فرصت کڑان۔ ییٚمہِ ساتہٕ تلاوت، تمہِ ساتہٕ تلاوت۔ ییٚمہِ ساتہٕ ظہر، تمہِ ساتہٕ ظہر۔ ییٚمہِ ساتہٕ عصر، تمہِ ساتہٕ۔ ییٚمہِ ساتہٕ مغرب، تمہِ ساتہٕ مغرب۔ ییٚمہِ ساتہٕ حج، تمہِ ساتہٕ حج۔ ییٚمہِ ساتہٕ جمعہ، تمہِ ساتہٕ جمعہ۔ ییٚمہِ ساتہٕ خٲرات، تمہِ ساتہٕ خٲرات۔ ییٚمہِ ساتہٕ روزٕ، تمہِ ساتہٕ روزٕ۔ تفرغ لعبادتي۔ میانہِ عبادت خٲطرٕ کٔڑزیو وقت۔ دُکانس تھٲیزیو پھالو بند، باغس کٔرزیو برٲے بند، باغس کٔرزیو کٹٲے عبادتہٕ وِزِ بند۔ تفرغ لعبادتي۔ کتن ؤنزیو نہٕ بہٕ چھُس بِزی اور بِزی۔ یہِ چھُ شیطان سُنٛد دھوکہ، یہِ چھُ شیطان سُنٛد مغالطہٕ۔